بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، سامعین کرام، تُہۍ چھِو کٲشُر رسم الخط پران۔ آز چھِ اَسہِ ٲخری زٕ آوازٕ، یِم ساؤنڈس چھِ یا صدٲے چھِ یا مصوت یِمن ونان چھِ کٲشرِ، تہٕ تِم ہٮ۪تھ چھِ أسۍ آمٕتۍ آزٕ۔ یہِ چھُ اکھ نِشان یِتھ کٔنۍ یِوان بناونہٕ۔ تہٕ یُس یہِ نِشانہٕ چھُ، یہِ چھُ رے، نوٗن تہٕ یے یَس پٮ۪ٹھ تَمہِ وِزِ ورتاونہٕ یِوان، ییٚلہِ یِم دۄن اچھرن منٛزس چارنہٕ ہِوۍ یِن۔ یعنی سُہ لفظ، ییٚلہِ زٕ لفظ آسن تِتھ کٔنۍ کہِ تتھ منٛز یِن زٕ لفظ، لفظس منٛز یِن اچھر چارنہٕ۔ تہٕ خاص کر نوٗن اچھرس پٮ۪ٹھ کَنۍ چھُ یہِ نِشان ترٛاونہٕ سۭتۍ چھِ نٔسۍ آواز، یعنی نیزل ساؤنڈ لگان۔ ییٚلہِ أسۍ نوٗن اچھرس، تۄہہِ یِیو لفظ، ییٚلہِ أسۍ لفظ استعمال کرو، تۄہہِ یِیو سمجھ یہِ۔ أسۍ چھِ لیکھان منٛز، مگر اگر یہِ ترٛاوو نہٕ کینٛہہ، تیٚلہِ کیٛاہ بنہِ؟ تیٚلہِ بنہِ میٖم نوٗن زے گوٚو منز۔ مگر ییٚمہِ ساتہٕ یہِ نوٗنس پٮ۪ٹھ کَنۍ ترٛاوان چھِ، تَمہِ ساتہٕ چھِ یِم ترٛیٚشوَے اچھر رلان، ترٛیٚشوَے حرف رلان، میٖم نوٗن زے، یہِ چھُ بنان منٛز۔ گوٚو، یُس یہِ نِشانہٕ چھُ، یہِ چھُ یِمن رلاوان، یِمن اچھرن چھُ پانہٕ ؤنۍ رلاوان۔ اتھ ونو اچھرٕ میُل تہِ، آوازٕ میُل تہِ، یا یہِ چھُ ڈِفتھانگس منٛز گژھان زیادٕ استعمال۔ تہٕ تیٚلہِ چھُ بنان یہِ منٛز، ییٚمہِ ساتہٕ یہِ اچھر، یہِ نِشان اتھ پٮ۪ٹھ ترٛاوو۔ یِتھَے کٔنۍ چھُ کر نز، یہِ چھُ یوٗتاہ کر نز، اگر ییٚمہِ ساتہٕ یہِ ترٛاوان چھِ أسۍ اتھ پٮ۪ٹھ، تیٚلہِ چھُ یہِ بنان کرٛنٛز۔ گوٚو، کرٛنٛز ییٚلہِ اَسہِ لیکھُن آسہِ، تیٚلہِ چھُ اَسہِ کیٖف رے نوٗن زے، اَتھ چھُ نوٗنَس پٮ۪ٹھ کَنۍ یہِ ترٛاوُن، تاکہِ یہِ رلایہِ رے نوٗنَس تہٕ زیَس، أتۍ گوٚو کرٛنٛز۔ یِتھَے کٔنۍ چھُ یَتھ بیٛاکھ اَکھ لفظ شرٛاکھ۔ ہُتھ کٔنۍ چھُ یہِ بَنان شراکھ، شر اکھ۔ مگر ییٚمہِ ساتہٕ یہِ ترٛاونہٕ یِوان چھُ یہِ نِشانہٕ، یہِ چھُ بَنان شرٛاکھ، تِکیٛازِ یہِ چھُ رلاوان یِمَن اَچھرَن۔ شیٖن رے الف کھٕ، یہِ چھُ اَتھ پٮ۪ٹھ رلاوان، یہِ چھُ بَنان شرٛاکھ۔ یِتھَے کٔنۍ چھُ دنٛد۔ اگر یہِ ترٛاوو نہٕ کینٛہہ، تیٚلہِ بَنہِ دَنَد۔ ییٚمہِ ساتہٕ یہِ ترٛاوو نوٗنَس پٮ۪ٹھ، تہٕ یَتھ چھُ نیزل ساؤنڈ نیران نوٗنَس، یعنی نٔسۍ آواز، نستہِ منٛز یا نوٗنہِ گُنہٕچ آواز چھِ نیران۔ دنٛد۔ یِتھَے کٔنۍ چھُ رنٛگ، نہ، ہُتھ کٔنۍ بَنہِ یہِ رننٛگ۔ ییٚمہِ ساتہٕ یہِ ترٛاوو اَتھ پٮ۪ٹھ، تَمہِ ساتہٕ چھُ بَنان یہِ رنٛگ۔ وۄنۍ کَرو یہِ جُملَن منٛز استعمال۔ دنٛد کر صاف، نٔژ کر بنٛد، دنٛد بنٛد، اَتھ پٮ۪ٹھ چھُ یہِ آمُت ترٛاونہٕ۔ گۄلٲبۍ رنٛگ چھُ مےٚ خۄش کران، رنٛگَس پٮ۪ٹھ چھُ یہِ استعمال آمُت کرنہٕ۔ یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ آواز، اَکھ آوازٕ نِشانہٕ، یہِ چھُ اوٚڈُے یے۔ یعنی یُس ای آواز چھِ یا یے آواز چھِ، یے اچھر چھُ، تہٕ تَمِچ أڈ، یہِ چھُ اوٚڈُے یِوان لیکھنہٕ، تِکیٛازِ پوٗرٕ ساؤنڈ چھُنہٕ اَمِچ دِوان کینٛہہ۔ کیٛازِ؟ تِکیٛازِ اَسہِ منٛز چھِ تِم لفظ واریاہ تِتھۍ، اگر أسۍ پوٗرٕ یہِ ای آواز استعمال کرو، تیٚلہِ نیرِ تِمن غلط یہِ معنی۔ یہِ آواز نِشان چھُ کُنہِ لفظس پوٚتُس ای آوازِ ہٕنٛز ژھوٚٹ یا أڈٕے آواز نیرنہٕ وِزِ ورتاونہٕ یِوان۔ أسۍ دِمو مثال۔ مثال چھِ أسۍ لیکھان أسۍ، ٲ تہٕ سیٖن، یَتھ چھِ وَنان تالر۔ ییٚمہِ ساتہٕ أسۍ ادا کران چھِ، تَمہِ ساتہٕ چھِ زٮ۪و لگان تالس۔ أسۍ، ٲ، سیٖن تہٕ تالر۔ اگر أسۍ یہِ پوٗرٕ، یہِ لۄکُٹ یے بناوو، تَمہِ ساتہٕ چھِ یہِ بنان أسی۔ مگر اَسہِ چھُ وَنُن أسۍ۔ ییٚمہِ ساتہٕ أسۍ أسۍ وَنان، تَمہِ ساتہٕ چھُ یہِ اوٚڈُے گژھان استعمال۔ بیٚیہِ چھُ لگان یُس یہِ تالر چھُ، یہِ چھُ لگان اکثر جمع یِم لفظ چھِ آسان، تِمن منٛز استعمال گژھان۔ ییٚتہِ چھُ کُلۍ، کیٖف اوٗ لام تالر کُلۍ۔ اَمیُک واحد چھُ کُل تہٕ اَمیُک جمع چھُ کُلۍ۔ وۄنۍ اگر یہِ پوٗرٕ لیکھو أسۍ، یی آواز، تیٚلہِ بَنہِ یہِ کُلی۔ مگر کُلی چھُنہٕ لفظ اَسہِ کِہیٖنۍ کٲشرِس منٛز، اَسہِ چھُ کُلۍ لفظ، تہٕ اَوَے کِنۍ چھُ یہِ لگان اوٚڈُے۔ یِتھَے کٔنۍ چھُ شُرۍ، وۄنۍ اگر یہِ پوٗرٕ لیکھو، تیٚلہِ بَنہِ شُری۔ یِتھَے کٔنۍ چھُ بٔتۍ، ؤلۍ ؤلۍ۔ یہِ آواز چھِ جمع لفظن منٛز استعمال سپدان۔ تہٕ وۄنۍ بناوو أسۍ جملہٕ أسۍ۔ ڈوٗنۍ چھان، ڈال اوٗ نوٗن تالہٕ ڈوٗنۍ، چھِ آ نوٗن چھان، ڈوٗنۍ چھان۔ کُلۍ لاگ، کیٖف اوٗ لام تالہٕ کُلۍ، لام آ گاف لاگ، کُلۍ لاگ۔ ؤلۍ ؤلۍ کر کٲم، واو ٲ لام تالہٕ ؤلۍ، واو ٲ لام تالہٕ ؤلۍ، ؤلۍ ؤلۍ، کیٖف آ رے کر، کیٖف ٲ میٖم کٲم۔ ٹاٹھیو بچو، سامعین کرام، مےٚ چھِ اُمید کہِ تۄہہِ آسنو یِم آوازٕ اصل پٲٹھۍ سمجھ آمژٕ۔ ہاں، اگر کُنہِ جایہِ کنفیوجن چھُ، تُہۍ ہیٚکِو مےٚ کمنٹن منٛز لیکھِتھ کہِ کتھ کتھ جایہِ چھُ کمنٹ، یا اگر کانٛہہ لیکچر نَیہِ طریٖقہٕ چھُ دیُن یا نَیہِ انداز چھُ دیُن یا کتھ منٛز چھُ امپرومنٹ اَنٕنۍ، یا تۄہہِ چھُو باسان کُنہِ منٛز چھُ کُنہِ جایہِ کانٛہہ خٲمی روٗزمٕژ، تَمہِ خٲطرٕ کٔرِو تُہۍ مےٚ کمنٹن منٛز، ؤنِو مےٚ تُہۍ، انشاءاللہ بہٕ کرٕ سُہ خٲمی تہٕ دوٗر کرنٕچ کوٗشِش۔ تہٕ کانٛہہ اگر کُنہِ جایہِ کنفیوجن آسہِ، سُہ کنفیوجن کرنو دوٗر کرنٕچ کوٗشِش۔ تہٕ یِم آوازن ہٕنٛدۍ مُختٔلِف سیریز چھِ چلان۔ تہٕ انشاءاللہ کرو یِم أسۍ اوترٕ مسمت چھِ، کانسوننٹس چھِ، تِمن پٮ۪ٹھ تہِ بناوو أسۍ لفظ، تِکیازِ آوازن ہُنٛد لوٚگ اَسہِ پتہ، یِم 16-17 آواز چھِ، تہٕ یِمن ہُنٛد لوٚگ اَسہِ پتہ کہِ یِم کِتھ پٲٹھۍ چھُ، یِہُنٛد استعمال کِتھ پٲٹھۍ چھُ، یِم کِتھ پٲٹھۍ چھِ ادا کرنہِ۔ تہٕ وۄنۍ ہٮ۪کو أسۍ آرام سان یِم اَسہِ مسمت چھِ، کانسوننٹس چھِ، تِمن ہٕنٛدۍ لفظ بنٲیِتھ، تَمہِ پتہٕ تِمن سۭتۍ جملہٕ تہِ بنٲیِتھ، تَمہِ پتہٕ کرو أسۍ گرامر انشاءاللہ سٹارٹ۔ تہٕ تَمہِ پتہٕ گرامرٕ پتہٕ چھُ مےٚ پروگرام کہِ یِم فٔسٹ پٮ۪ٹھ کِتاب چھِ، کٲشرِس منٛز کِتاب جے کے بوسن چھاپمٕژ، تِمن ہٕنٛدٮ۪ن لیسنن پٮ۪ٹھ کرو کتھ، تِہنٛدۍ سوال، تِہنٛدۍ یِم ہاٹ سپاٹس چھِ، تِمن پٮ۪ٹھ کرو کتھ۔ انشاءاللہ چلہِ لیکچر سیریز برٛونٛہہ کُن تہِ۔ میٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲوزیو، تاکہِ تۄہہِ میلن تازٕ بہٕ تازٕ ویڈیو تہٕ یِم میلن تۄہہِ کنٹینیوسلی۔ انشاءاللہ وۄنۍ سپدو بیٛاکھ لیکچر ہٮ۪تھ بیٚکہِ ساتہٕ حٲصِل۔ توٚتام دِیِو اجازت۔ السلام علیکم۔